قدم ژٕ ترٛاوتَے آستَے، شیٖشہٕ ہیٚرِ واریو کھستَے۔ تَے زُوَے وَندَے چانٮ۪ن کَتھَن تَے، شیٖشہٕ ہیٚرِ واریو کھستَے۔ ہَتَے گُلشَنہ، یہِ ہَے تھٲوٕے مےٚ پالک ییٚکہِ تاخچَس پٮ۪ٹھ۔ اَتھ ہے کٔرۍزِ کٲم، یہِ ہے رٔنۍزِ، دٔڑ پالک ہے رٔنۍزِ۔ أمِس غنی کھٔرِس ہے چھے مٮ۪نٛگہٕ تھوڑا گٔمژٕ کمزور پہمتھ۔ اہن، یہِ ہے چھُ آز نرمِتھٕے پکان یہِ غنی کھوٚر۔ یہِ ہے چھُے دپان، یہِ پالک رٔنۍزیو دٔڑ پہمتھ نہ، مےٚ کھسن یِم رگہٕ برابر پننِس صحتس منٛز۔ اہن، أمِس ہے چھے اجہِ رگہٕ ژھیٚنمٕژ، أمِس پیوٚے تاون۔ اہن، أمِس چھُنہ ہارٹ تہِ کمزور، پھوٚٹ سَے ہارٹ واٹ تہِ، پتہٕ کیٛاہ بنہِ؟ اہنہِ وٕڑایتھ مکانس وکانس تہِ۔ زن نیرِ سیوٚد گیس منٛز ٹاس، اگر أمِس ہارٹس نیرِ ٹاس۔ مٔمی جی، کیٛاہ گوٚو؟ یہِ چھُو تۄہہِ گۄناہ أمِس وۄہوَر کَرٕنۍ۔ مگر تۄہہِ کۭژاہ رٕتۍ چھو آواز، خۄدایا واے، تُہۍ کۭتیٛاہ رٕتۍ ٲسِو پنٛنِس وقتَس گٮ۪وان۔ ہتاے نتہٕ کیٛاہ ہے چھُے ژےٚ باسان؟ اہنہِ ریشِش سکیٖنہس اوس تتہِ ناوٕے ہوت، بیٚیہِ سپنا چودھرِ۔ یِمن چھُ ناوٕے ہوت، اہنہِ اصلی ساجہِ چھِ وٕنہِ پتھٕے۔ ژےٚ کیٛاہ پتہ چھے؟ لٔج سا ژےٚ بہٕ بلاے، ییٚلہِ بہٕ پننِس وقتس گٮ۪وان ٲسٕس نہ، اہنہِ 10 کِلومیٖٹرو پٮ۪ٹھ دوٗر ٲسۍ یِوان خلق وٕچھنہِ، آز چھُ ساجنٮ۪ن خاندر، یِمن چھُ گٮ۪وُن۔ اہنہِ سۄ ٲس مےٚ سُریلی آواز، سُریلی آوازٕے۔ تَے ژےٚ کیٛاہ وَنَے بہٕ؟ یہِ ہَے گوٚوُے اَمہِ مےٚ ناشتہٕ سۭتۍ تہٕ بیٚیہِ اَمہِ تَماکہِ سۭتۍ تھوڑا ہیٚرِ وٲلِس وۄنۍ یِہوٚے گۄبٮ۪ر ہیوٗ۔ ہَتَے نَتَے ییٚلہِ بہٕ بٲتھ ٲسٕس تُلان تہٕ ییٚلہِ بہٕ مِثر ٲسٕس تُلانٕے، اَہَنہِ ژَرٮ۪ن تامَے اوس اوٚش وَسان۔ اَہَنہِ آسمان چِنایہِ چھِ کَتھَے، کَنٮ۪نَے اوس پھَٹان اوٚش کَنٮ۪ن۔ تیُژھے ٲس مےٚ آواز۔ اَہَنہِ گوٚو وۄنۍ تَموکھ چَنہٕ سۭتۍ، وۄنۍ کیٛاہ کَرو؟ بیٚیہِ وٲتۍ بٕجرَس تہِ۔ مٔمی، مےٚ باسیو تۄہہِ چھو واریاہ رٕژ آواز۔ بے پِگلییَس چانہِ آواز سۭتۍ، ییٚلہِ تُہۍ ٲسِو وَنان، "شیٖشہٕ ہیٚرِ وٲرِو کھستَے"۔ مےٚ دوٚپ، پٔزی چھکھا یہِ ژٕے وَنان؟ تۄہے چھو آز تہِ رٕژ آواز، تُہۍ کیٛازِ نہٕ چھِو تیٚلہِ گٮ۪وان؟ تۄہہِ چھُو دۄہَے دۄہَے آسان ٹٮ۪نشَن۔ ٹٮ۪نشَن گوٚژھ نہٕ ہیوٚن کینٛہہ۔ اگر تُہۍ منٛزٕ منٛزٕ ٲسِو گٮ۪وَن بٲتھا تہِ وَنان، بہٕ تہِ آسہٕ ہا خۄش گژھان، تِکیٛازِ مےٚ چھِ یِم بٲتھ گژھان واریاہ خۄش۔ اَدٕ ژےٚ چھے پرواے ہا نہ، تَتہِ ژےٚ ہاے بوزناوتھ بہٕ تیُتھ باتھ، تیُتھ باتھ۔ ژےٚ نہ گژھٮ۪تھ آسُن زندگی منٛز تیُتھ باتھ بوٗزمُتٕے۔ اہنہِ ییٚلہِ مےٚ پانس اوس نہ خاندر، ہتا ییٚلہِ مےٚ جیڑٕ ووت، مےٚ چھِ برونٛٹھ برونٛٹھ ونناوان، اہنہِ یِمن نہٕ تگان مِصرے رٹُن، زن ڈرم منٛز نیران آواز یِمن، تِژھ یِمن آواز۔ ہتاے کر گُلشنہ کٲم، ژےٚ چھیا پَے؟ اہنہِ درٛایَس بہٕ یِتھَے پٲٹھۍ برونٛٹھ برونٛٹھ، دِتُم اَتھ ناٹہِ تھپھا نہ، بیٚیہِ دیُت اَتھ پرنِس تہٕ لاگ یہِ ڈِسکو کَرٕنۍ تہٕ بیٚیہِ کیٛاہ لاگ بٲتھ وَنٕنۍ۔ اہنہِ گام گوٚو حٲرتَن، گام چھُ مےٚ وٕچھان تماش، ییٚمِس ساڈَس کیٛاہ گوٚو، یے مہرِنۍ ٲس، أمۍ کیٛازِ لوٚگ گیوُن؟ اہنہِ اَکہِ أچھ چھُ مےٚ اوٚش وَسان، بیٚیہِ طرفہٕ چھَس بہٕ گٮ۪وان۔ اہنہِ وۄنۍ کیٛاہ کَرٕ ہا ییٚلہِ جیڑٕ ووٚتھ؟ یہِ حظ چھُ ییٚلہِ اِنسانَس عادت چھُ آسان، اَتہِ چھُ پَتہٕ اِنسان کَران کینٛہہ تہِ، پانَس تام نہٕ روزنٕے۔ ہتے واے مٔمی جی، اگر بہٕ تہِ آسہٕ ہا تَمہِ ساتہٕ، اے واے، بہٕ کوٗتاہ خۄش گژھٕ ہا۔ اچھا مٔمی جی، تۄہہِ اگر ییٖژاہ رٕژ چھو آواز ٲسمٕژ، تۄہہِ نے مگر مےٚ زانٛہہ ووٚنوٕ، تیٚلہِ بوزنٲیِو وۄنۍ وٕنکٮ۪ن کینٛہہ۔ ہتے لٔجے ژےٚ بہٕ بلاے۔ گۄڈٕنِکہِ لٹہِ بوٗز مےٚ کٲنٛسہِ ہٕنٛدِ زبٲنۍ پنٕنۍ تعریٖف۔ اہنہِ ژےٚ ہے بوزناوتھ بہٕ تیُتھ سُریلی آوازِ منٛز بٲتھ، یادے کرکھ یاد۔ بوز تیٚلہِ۔ سانہِ جایہِ پٔتۍ کِنۍ کُلٮ۪ن پٮ۪ٹھ واندر، گُلشنن دبونہ دوٚیِم خاندر، گُلشنن دبونہ دوٚیِم خاندر۔ ہتے سانہِ جایہِ پٔتۍ کِنۍ نیٖج کھسیٖلے، أسے ٲسۍ دۄنوَے بے وسیٖلے۔ ہتے أسے ٲسۍ دۄنوَے بے وسیٖلے۔ اہنہِ یِم گٔے زٕ زٕ مِصرٕ چھے ژےٚ بہٕ وَنان۔ آے گوٚژھ مےٚ آسُن پرٛون وقت، اہنہِ روٗدُم نہٕ یہِ ہیٚرِ وول۔ نتہٕ وٕچھِ ہاکھ ژٕ۔ اما اورٕ کُس آو؟ زہرتھ آے سلیٖم، سلیٖمے آے۔ تلے جاے رژھا ترٛاو، بہٕ ترے گۄڈٕ أمۍ سٕے نِش۔ وَلے أسۍ ہے کرو پتہٕ پہمتھ ژٕ تہٕ بہٕ کتھ۔ رن ژٕ یہِ پالک اصل پٲٹھۍ، سُہ ہے تُلہِ نتہٕ غنی کھۄر کرٛٮ۪کھ پتہٕ گرِ۔ ہتے کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ ہتے ساجد، گُلشنن دَبووُے بیٛاکھ خانٛدر نَے، ژٕ ٲسٕکھ دَپان کیٛاہ تام گُلشنن دَبوو بیٛاکھ خانٛدر، أسۍ آے دۄنوَے بے وسیٖلَے۔ ہتے کیٛاہ ہے دٔلیٖل؟ ساجد، تَے بہٕ روٗزسا بے خبرٕے اَہنہِ، ژےٚ کٔرٕتھ نہٕ میٛانٮ۪ن کَنَن خبرٕے، تُہۍ کیٛاہ ٲسوٕ کران أنٛدرٕ کَنۍ تو تو میں میں؟ ہتے سلیٖم، باسیووُے ژےٚ زہرٮ۪تھ نہ؟ یِمو کھیوٚو تہٕ مےٚ روٗد کھٮ۪نَے۔ ہتے کِہیٖنۍ نہ، یہِ ہَے ٲس دَپان یہِ گُلشن نہ، مےٚ بوزناو تہٕ بٲتہٕ ہنا۔ وۄنۍ ٲسٕس أمۍ سٕے بوزناوان یہِ بٲتھ۔ تَے دَپان ٲسٮ۪س، مےٚ ٲس پنٛنِس وقتَس سۄ آواز، سۄ آواز نہ، سٲری ٲس میٛٲنۍ دٔرٕے کران۔ اَہنہِ وۄنۍ ٲسٮ۪س یی بٲتھا بوزناوان، دَپان ٲس، بہٕ تہِ وٕچھِ ہا ژےٚ کیٛاہ چھے آواز۔ اَہنہِ یُتھُے مےٚ باسیو، ژٕ آیَکھ، چون آلوٕے ہوت بوٗز مےٚ، بہٕ ہَے آیَس ژٔلِتھ۔ ہَتَے چھےٚ تَمہِ دۄہ پَیی، ییٚلے چٲنِس خانٛدرَس پٮ۪ٹھ مےٚ ڈِسکو کٔرۍ۔ اَہنہِ پَتہٕ ییٚلہِ غنی گوٚو تٔتھۍ پٮ۪ٹھ عاشق، مےٚ چھےٚ پَے۔ اَہنہِ ژےٚ کَتہِ آسی پَے، ژَے تَمہِ ساتہٕ مَست ٲسٕکھ۔ اَہنہِ ژَے وَدنَس سۭتۍ ٲسٕکھ آوُر۔ ژےٚ چھُتھا پنٛنِس خانٛدرَس پٮ۪ٹھ کَمٕے وَدُن ہیوٚتمُت؟ مگر پوٚز تہِ حظ چھُے، اَمِچ قدٕر ہے زانہِ مول موجی، کورِ مولٕے ہے زانہِ کورِ ہٕنٛز قدٕر۔ ہتے ساجا، مےٚ ہے دوٚپ زہرٮ۪تھ تۄہہِ چھو مِلنٲومٕژ بیٚیہِ لڑٲے نہ، اَمے موٗجوٗب چھِو تُہۍ وَنان کیٛاہ تامَتھ ژےٚ دَبووُتھ بیٛاکھ خانٛدر۔ اَہنہِ نَے ہَش نۄشَن پٮ۪ٹھ چھِ آز بروسہٕ، بیٚیہِ تہِ خاص کر نۄشَن پٮ۪ٹھ۔ یِمَے چھِ أزچہِ نۄشہِ آسان کرٛینٛژنہِ ہِش۔ اَہنہِ یہِ کرٛینٛژٕ ہِش چھِ یِم آسان أزچہِ نۄشہِ۔ تہٕ أتی آسان أکِس جایہِ، أتی آسان بیٚیِس جایہِ۔ اَہنہِ پیٖرَن نِش تہِ مۄکلیوکھ نہ وۄنۍ گژھُن، یِم ہیٚکن وۄنۍ کینٛہہ تہِ کٔرِتھ۔ مےٚ دوٚپ، خبر لڑٲے ما چھو کٔرمٕژ بیٚیہِ کُنہِ چیٖزس پٮ۪ٹھ، اَمے موٗجوٗبَے بہٕ بامبرییَس ہِش۔ ہتاے ناے سلیمہ، بہٕ ہاے چھُسے وۄنۍ کھوژان یِمن لڑاین۔ اہنہِ خۄداے کٔرِنۍ رحم، خۄداے بچٲوِنۍ یِمو لڑایو نِش۔ اہنہِ اگر نۄش تھوڑا تیزٕے پہمتھ آسہِ نا، مگر ہشے گٔژھ کرٕنۍ تھوڑا برداشٕے۔ اہنہِ یِتھے پٲٹھۍ چھُ گرٕ پکان۔ نَے نَتَے کالَے کَلہٕ پھَٹن مکانَن منٛز، پرٛٮ۪تھ کُنہِ گَرَس منٛز آسن کالہٕ کالہٕ کَلَے پھَٹان، دیگچہِ آسن وَسان، سَماوار آسن وَسان، اَہَن چونٛچہِ آسن وَسان۔ اگر نہٕ اِنسان نرمی کَرِ، اَتَے أکِس دۄن چھِ پٮ۪وان نرمی کَرٕنۍ۔ بہٕ حظ چھَس وۄنۍ سونٛچان، ییٚمِس گوٚبرِس گوٚژھُم کُنہِ جایہِ گژھُن صحیح خانٛدرَس نہ۔ بَس یَتھ زِندگٲنی وٕچھِ ہا یِہوٚے خانٛدر اَکھ چھُ وۄنۍ۔ یِہوٚے وٕچھِ ہا یَتھ زِندگٲنی منٛز، بیٚیہِ نہ چھُم کِہیٖنۍ تَمع۔ بہٕ ٲسٕس دَپان، بہٕ گٮ۪وٕ ہا أمۍ سٕنٛدِ گوٚبرِنِس خانٛدرَس پٮ۪ٹھ۔ اَہَنہِ اگر ژےٚ کانٛہہ نظرِ وظرِ چھے، اَہَنہِ تیٚلے کَرٕہوس صحیح۔ ہَتَے ساجا، نَے یہِ وٕنہِ بِچور پَرنٕے، أمِس کُس چار چھُ خانٛدر کَرنَس؟ اَہَنہِ پیوٚوُے ژےٚ گٮ۪ونُک مٲل۔ ہَتَے یہِ وٕنہِ پَرنٕے، أمِس ہے پَگاہ تام آسہِ ایٚگزام۔ اَہَنہِ وۄنۍ کَرِ سا ییٚتھۍ ایٚگزام کالَس منٛز، نَے یہِ نَے وٕنہِ 18 وُہُر تہِ آسہِ گوٚمُت۔ اَہَنہِ رووٕے کَتھ کُن ژےٚ؟ نَے کٔرِن بِچور ڈِگرِیا وِگرِیا کینٛہہ، مۄکلٲیِن گرٛیجویشنا کٔرِتھ نہ۔ اَتے اگر پَتہٕ کَرِ ہا چھُ سَہَل۔ اَہَنہِ أتھۍ ژھٕنہِ ہا نہ زہر بادَس لٲگِتھ۔ نَے نَتہٕ چھےٚ کَمٕے زہر بادَس تہٕ تاونَس لٔگِتھ یِم خلق۔ اَہَنہِ کیٛاہ رووُے ژےٚ؟ ہتاے سلیمہ، ژےٚ کیٛاہ پاے چھے آز نہِ؟ آزے چھُ لۄکٹٮ۪نٕے شُرٮ۪ن کران خانٛدر۔ ژےٚ چھے پاے، کالہٕ چھُ آسان شُر زٮ۪ونَے نہ، تٔتی چھُ آسان مٲلۍ ماجہِ تٔمِس تھوٚمُت ہٲنزِ کورِ سۭتۍ کٔرِتھ۔ ییٚلہِ باسان چھُکھ نِکہٕ لال زاو، پتہٕ چھُ دَپان، أتی أمِس کرو ہٲنزِ کورِ سۭتۍ۔ اگر کوٗر آسہِ، أمِس کرو ہُنٛدِس نیٚچوِس سۭتۍ۔ اَہَنہِ تھاوان پانے نِکاح کٔرۍ کٔرۍ۔ ہتے آزے چھِ کالکٮ۪ن شُرنٕے کران، ژےٚ چھے پاے سلیمہ۔ سُہ ہاے مۄکلیو پرٛون وقت، سُہ کر تام زمانہٕ ییٚلہِ 30 وُہٕرۍ ٲسۍ گژھان، 35 وُہٕرۍ ٲسۍ گژھان، اَدٕ ٲسۍ کران۔ اَہَنہِ آزے چھُ آسان 15 وُہُر لڑکہٕ یا لڑکی گژھنَے تہٕ تٔمے چھُ آسان پانے نیوٗمُت خانٛدر کٔرِتھ تہٕ سۄ نہ حظ چھِ تھاونٕے مٲلِس ماجہِ تام۔ اہن، امہِ تلے چھِ أسۍ سلیمہ مگر لوٚتی۔ سانیو گوٚبریو نَے کٔر یِژھ غلطی کانٛہہ، نہ کرن یِم۔ اہنہِ یِمنے چھُ ہدایت تپٲرۍ رۄبن دیُتمُت۔ اہنہِ خۄداے دِنکھ سارنٕے ہدایت، مُلکہِ جہانس دِن۔